صلى الله وبارك وسلم تسليما كثيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وقال الله سبحانه وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نزلنا الذكر وإنا له لحافظون وقال النبي عليه الصلاة والسلام خيركم من تعلم القرآن وعلمه او كما قال رسول الله صلى الله تعالى عليه وسلم میرے محترم بزرگوں دوستو عزیزو تمام تر تعریف تمام تر حمد و ثنا تمام تر پائکی تمام تر تھزر تو بجر آز ازل تا ابد امی خقدار چھ تنی تنہا حضرت کی اللہ جل جلالہ و من والہ اس بادشاہی حقیقی چھ قدر مطلق چھ شہن شاہ اکبر چھ ہم سن ذات وبرن نشن ختم گس نشن منزہ تو پاک تمامن کا یہ ختم پان چھ ختم گس نشن منزہ تو پاک یم اللہ تعالیٰ نشی دین عطا کور اسلام عطا کور شریعت عطا کور تم سن فضل تو کرم تو احسان یت پہ پکنے سے انسان دنیا مز تھی کامیاب موت وز تھی کامیاب قبر مز تھی کامیاب میدان معاشرس مز تھی کامیاب اس آخری دین تو آخری شریعت تو آخری کتاب اللہ تعالیٰ سوز برزات اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم چونکہ نہیں کہیں نبی فرمخلا نبی آبادی ولا امت آبادکم یا پتن کہیں نبی تو یہ پتن کہیں امت نبی چا کتاب تہ پچم شریعت تہ پچم دین تہ پچم وہ امس کامیاب آس گھن تمس پت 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 پکن یہ پن امام بنا یہ پن وت ہاؤن بنا وات منزلس اگر یہ انحراف کرن تھوڑا دینس گھن کان نقصان شریعت گھن کان نقصان قرآن گھن کان نقصان یہ گھ پان تہ دنیا مز برباد آخرت مز تھی برباد اللہ تعالیٰ سوز بے شمار نبی قرآن پاک من اللہ تعالیٰ فرما انا ارسلنا رسولنا تترا تعداد تھومت اخلی ژوس صحیح تعداد تمس پانس پتہ رب العالمین اس میں کتیا نبی سوز انا ارسلنا رسولنا تترا اللہ تعالیٰ فرما مے سوز تیت نیت پہ گودر باران چھنا وسان رودس قطر پت قطر تمہ پت بیاہ قطر تمہ پت بیاہ مسلسل چھ وسان سو رود اتھے پہ سوز مے نبی اور تمن نبی دم شریعت تمن نبی دم کتاب اور آدم سے لے کے حضرت عیسیٰ علیہ الصلاۃ والسلام اس امت نبی آئے نہ رو سہ کتاب کن نہ رو سہ شریعت کن تمو کور تمہ سات تتھ امنڈمنٹ رد و بدل کورک تتھ خدائی قانونس چھ رد و بدل گسان وین بیوقوفن ہندین قانونن عقل کھلی کل انسان نہ دعیفہ انسان چھ کمزور لہٰذا اس قانون بنائے سہ آس کمزور تک پگہ امنڈمنٹ رٹن ضروری تک ترمیم کرن ضروری کیاز ضعیف انسانن چھ بنومت
اور اس انسان قانون بنائے تمہس آس پتم موج پتم زمانہ وچ تھوڑا تم کس تجربہ کس بنیادس پہ بیس موجود زمانہ رس کھنڈ ان وہ لامحدود زمانہ شی نمس کی لہٰذا یہ بنائے تو قانون بنائے کیا قانون حضرت رحمانس برو کن گزرا ہوا زمانہ اللہ کے پاس موجودہ زمانہ اللہ کے پاس آنے والا لامحدود زمانہ تم ترڑوئے زمانہ برو کن اد بنو تم قانون لہٰذا دنیا ہیکہ بدلت مگر خدا سند قانون ہیکہ نہ بدلت انسان سن کتھ نبی تہ ہیکہ نہ قانون بدلت اللہ تعالیٰ سن شریعت بدلت پہ تمہ سات نقل ژوہ ساس انبیاء کلام کرام آئے علیہ السلام تمہن اللہ تعالیٰ شریعت دت کتاب کت پہ پکن یہ زندگی بسر کرن کیا طریقہ دنیا مجھ کت پہ پکن سہ سوری تمہ کیا ونان لا یہ عمل تھو اللہ تعالیٰ برو کن کڑن کت پہ تمہ خطر اس نبی کیا کڑن تمہ خطر اس کتاب کیا کڑن اس کے لیے اور کیسا کرنا اس کے لیے نبی علیہ الصلاۃ والسلام سہ اس ہاوان نبی پتہ نہ روز تورات کن نہ انجیل کن نہ زبور کن نہ صحف کن نہ سہ داود تم تم ورق کن تمو کور تک امنڈمنٹ تم چھے نہ کن اوریجنل کتاب میلی نہ کان دنیا سے ٹھانڈ تو ونکس پتہ پیو یہ غم حضرت رسول اکرم صلی اللہ علیہ وسلم قیامت تان چھو کن شریعت کچھ منز مز توجہ نبی یوان مگر یت قیامت تان چھ کہین نبی مذباق مین مے تو قیامت درمیان چھ نہ کان نبی نہ کان شریعت نہ کان کتاب بس دپان بہت کالی وارکس پہ پیو غم خبر کہ مین امت تہ گھسنا اتھ امنڈمنٹ کرن یہ کیسا وائک تہ تھون یہ نہ وائک تہ تراون یہ پیو زبردست غم یعنی کتاب یعنی کتابی موکلے تو تیل کیا پڑھن تہذی زندگی آئے برباد تم گھن پگہ جہنمس مزن مجھ تہذی جہنمس مز گھن غم اللہ تعالیٰ سوز وحی انا نزلنا ذکر و انا لہ لحافظون اے میانہ حبیب صلی اللہ علیہ وسلم تاز یو دل وارکس پہ یہ بار رٹت بس ٹھیک رب العالمین یم ٹھیک یہ شریعت سوزی قرآن سوزی دین سوزی انا نزلنا ذکر و انا لہ لحافظون نازل تہ کور مے رش ترس کس کرس ات کیا کرن ہل ساز کیا کرن کرہن یہ مومنٹ او ہو اللہ تعالیٰ چھت قدرت وول امہ پتہ کم کت پہ کرس رچ کر کرس رچ کوچا کرس رچ تمہ پتہ تمہ ون ضرورت پتہ اللہ تعالیٰ نازل کور پت ون تمام اہل کتابن تمام ان دانائی دہر کن دنیا کن اے دنیا کیو دانائی دہرو انیو ات کتاب ہو اخ سور کیا انیو اگر نہیں سور ان سمچو سورت اخ آئی تھی ساری بوتل گھو جمع تھی ثنو کہوے کہوے مل پتھر چو تھی سمیو پور دنیا انسان زن اہل بوتل ام پہ تو اخ آئی تھی انو اخ آئی مینس نبی سز نبوت گئی فیل کیا دپان یہ کلام اللہ کہین نوز باللہ انو تھی گھو ساری جمع پتہ نہ آو سور رکون اخ آئی انو اخ آئی پتہ ون ستی اللہ تعالیٰ قرآن مس یا رسول اللہ یم ہیکن اخ آئی تین سہ روز اطمینان سان یم ہیکن اخ آئی تین شعبے نشر اشاعت یم زن اسباب چھنا تم چھ ساری بوتلس نش کمس نش شعبے نشر اشاعت یم زن اسباب چھ تم چھ ساری یہود نصران نش اگر آسا کن جائیں پندہ شیت وری گئی کن جائیں گو نا آلو ہے آس بنو یت ہو آئی اللہ تعالیٰ فنو قیامت تم بناو نہیں اور سہ تون اللہ تعالیٰ نبی پاک انا نزلنا ذکر و انا لہ لحافظ نازل تہ کور مے رش تہ بہ کت پہ کرس رش یہ مین کم بس قدر مطلق مجھے پتہ کیا کرن کیا کرن کت پہ گھت قرآن شریفس رش حبیب صلی اللہ علیہ وسلم یعنی قرآن سے کیا کر رش بہ کر تہندین اقوالن افعالن تا
تمامن تہن حرکات و سکنات تائیں کر بہ روش تو قرآن چھ کی قرآن نامکمل کتاب یوتان تک تروہن ورین سیرت عمل پاک زندگی تروہن ورین تک رلہ حضرت رسول اکرم ہندس توتان قرآن ناممکن نامکمل کتاب تو بزرگ اللہ تعالیٰ فرمو بہ کر رچ ات تہس ذات اقدسس تہ کر رچ تہس وطنس کر رچ کت کت کر بہ رچ اکہ دہ تم زمینس پہ تشریف دت ام پہ زہ رکھ ات پہ پڑھ سک ات پہ رکھ ات کیا رکھ کیا رکھ کیا رکھ دس کن ات کیا ات کیا دین ست واٹ ہوں صاحب صبح رکشن یہ سری جہنمس کن گا وت اس منظم رکھ دس یہ اہندین صراط المستقیم حدیث کتابن من برابر تم رکھ کیا کیا برابر ظاہر پہ یہ مسئلہ تیت کہین دپن سارے وت جہنمس گا اکی وت مین گا ات کیا اس دریا کٹ فکر تم رکھ تان کتاب حدیث کتابن من درج صحاب صبن سی اکہ دہ تشریف نو اک جائیں وت بن سواری پہ گئی اوکن اندس کن اکس کلس کن تک کورک استنجا کیا کورک استنجا کورک استنجا کورک کھت واپس سواری درائے صحاب صب درائے منز گو وقتا ات مز صحاب صب اس امس لگو تابین ست اپری پکان یہ وت امس ٹھہر بہ سا بن سواری پہ روت بن گو ات کلس نش اتہ بیوٹ تت پہ زن تہ استنجا چھس کر مگر کرن بیوٹ تیت کتس کالس بیوٹ تو ووت تو دنس ہے ٹھیک پتہ مے کیا دلیل کر دنس ہے چوس استنجا نہ مے نہ اس کر نہ تیری کیا دلیل سکھ گو دنس بوس اک دون جے پٹ سفرس خطر تر رسول اکرم صلی اللہ علیہ وسلم تیم وے بون تیم کو استنجا تت اتی بس مس وتس بیت تے مے کو برابر ہو نستی انا نزلنا ذکر و انا له لحافظون چانس استنجا کرنس کات کاربر تب کتابن حدیثن کتابن مزن محفوظ آج مسلمان انٹرنیٹس پہ در بدر گومت صاحب صاحب سے سی اگر رٹک کل باغس مز رٹک تمچ لنڈ لنج زیر اتنا کچھ یہ ون ڈسمبر کت نومبر ڈسمبر دیر ات ام سات پان پی ساری صاحب صب اس تی تم دب صاحب صب سر تم دب ٹھیک ونانی مے کیا کور یہ تم دس تم کھوچان یار سل اس کت پتہ تم مل اوے مسلمان بائیمان مسلمان پڑان ایمان وول پڑان پانچ وقت نماز پابندی سان خوشو خصو سان ات پن تک لنج دن ستن کہین پن وت رود اتھے پہ تم سندس نام اعمالس کہین گناہ روزان گئی ٹھیک تو بوز ام کتھا تو ات کیا مکلے ٹھیک مثال کرک بیان یہ ہووک صاحب صبن تر کات فکری اک دہ یہ صاحب صب تابین امس ست یہ ووتر تو ام رٹ لنڈ یہ جن ڈسمبر جن نومبر ڈسمبر رت اس رٹن لنڈ کر لنچ یہ تت پی امس تہ ون سہ مے پرسانی ام ذکی کورت یہ ٹھیک کورت مے پتہ کیا کس بہت اک دہ یپ کن حضور علیہ الصلاۃ والسلام سمو رٹ تو پہ دم سہ مے پرسانی توے ون مے تیت سہ مے پرسانی پہ دک ژک لنڈ ات رو نہ پن برگ ات پہ دوک اس بائیمان اخلاص سان نماز پڑان تم سند نماز کی برکت اللہ تعالیٰ تم سند تمام گنہن کران اخ گناہ چھ تمس روزان اس پہ یت لنج رود پن وتر اتھے پہ تم سند نام اعمال سے گناہ روزان برابر نہ نزل نہ ذکر اوے نہ اور اس تمو حضور علیہ الصلوۃ والسلام لابد نبی پاک سن ذاتس تہ کر اللہ تعالیٰ رچ تری لٹ کرک سازش حضور علیہ الصلوۃ والسلام جسد اقدس گوس مدینہ پاک مز یہ دپان ان سنو نت کڑت یہ نمو نش پہ دپو مسلمان طلبہ ہو ات کیا
یوں سوری گی فی نوز باللہ من غضب. اللہ تعالیٰ کر ترے من ترانوی لٹر رچ ذات اقدسس تہ کرے رچ وکن وقت تنگ بہ بوزن وت یعنی کت کت کر رچ نماز پڑھ یہ گئی ٹھیک روز کت پہ روز حج کت پہ گو ٹھیک حرام کت پہ گنڈ نہ تمن تمن چیزن او اگر نی تم آسین تہ مس تم سی گھن دینس کن قسم کبھی اور اللہ تعالیٰ کر حضرت رسول اکرم افعال اقوال اعمال رچ محدثین سی کمو سی ہے بڑھ پا اس ما زانو کی زانو کہ گئی مفسرین بیا کیا گئی مفسرین گئی مو قرآن کور تفسیر واریو ہچو تس قرآن دار اندازی کریں مگر چونکہ اچھا اللہ تعالیٰ دوپت نمین روزا زبان سا مفسر کرنا با تفسیر تمن کرنا بہ رہ اور چانن سنتن تمہ ہوں بہ کم بڑھ پہ چنامس کتابہ گئی پرنٹ تو ٹھیک وچی برو کنت کچھ کن سات ونان کھسان مے کن سات نا تیزر پتہ آسان نوید نا تمس آسان بس دروت وایان سنت سنا وڑت پہ دپا ہے ات چھنا ہمس وایان دروت یپ کن ہے چھنا بخاری شریفس من یہ حدیت ات ثن یہ تاون ہے دروت ہے کیا بخاری شریفس کیا بات ہے یہ رونا ہے خدا کی قسم. روز تلا پیشابس کر ٹیسٹ دپا مالس شام بی بی دتا گیس نا وچن یوت سست سمجھن یہ بخاری پتہ یہ بخاری کیا گئی معلوم نہیں. حضر انور شاہ کشمیری رحمت اللہ علیہ امس حدیث بوزان یا پڑھان یا ون یچ لٹہ پڑھن یچ لٹہ کڑھن تیچ لٹہ گو وضو پڑھان بیس زرق نماز پڑھان افضل الکتاب بعد کلام اللہ وہو بخاری اطر اللہ مرکت کتاب قرآن مجید پتن بہترین تا اعلیٰ تا افضل کتاب کش اصحیح و بخاری اور یت گھرس مزہ آ نار لگی نت یت گھرس مزہ اچھا انڈیا ٹوڈے گاڑی تھومت سپورٹس میگزین واہ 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 بخاری تبق تم سی گیسی نیچی ٹینڈ بند پہنت ہے یہ کیوں چھو تم دے بخاری نوز باللہ چھ خبر یت گھرس مز بخاری آس فاقہ لگن کیا لگن چھ پتہ اللہ تعالیٰ کر امی خطر محدثین تیار چھ محدثین ہند سردار چھ حضرت امامی امامی بخاری ابو عبداللہ محمد ابن اسما امیر المومنین فی الحدیث امیر المومنین فی الحدیث ابو عبداللہ محمد ابن اسماعیل البخاری اطر اللہ مرکتہ ناو اسک محمد کنیت اسک ابو عبداللہ تمن اس نصب اسک محمد بن اسماعیل بن ابراہیم بن مغیرہ استاد امس امس پائی بڑس عالمس حضرت امام مالک رحمت اللہ علیہ حضرت حماد بن زاد ابو معاویہ عبداللہ بن مبارک ورماما اس امک یمو روپیو ستن تھی گو سی یت اسلافن تھو کت یاد ہم کم اسلح ہمو کت پہ ڈاک کورمت یہ چھو امپ سرمایہ اونمت ث برو کنت فرماوان اس دین خاطر ام پن مال سفرس مز خرچ کور دین ہچنس مز دین ہچنا واتنس مز فرماوان تت مال سہ کوتا مال کور تم خرچ لکھان علماء کرام تت مز اس اخ دمبڑ تسان تت مز یت شک آسا یت مالس یہ پاک کن ناپاک یہ حلال کن یہ حرام اخ پوس تس نا امی قسم تروہمہ شوال گئی نماز بعد نماز جمعہ گئی ہم تولد مول تو اسک محدث پان تھی محدث توے کن ونان ہمن محدث ابن محدث کریم ابن الکریم محدث محدث سند محدث نچو پرواج بچپنس مز کور باپ صبن انتقال پر ملال والدین کر ام سز تربیت پتہ ہم کم اسلاف
وٲلدین کٔرۍ اہنٛز تربیت، تربیت کران کران لۄکچارس منٛز وُنہِ اوس کھۄنہِ اور دوٗر اوسا کیاہ اوسا، چشمانہِ بارکن گوٚو ہنٛگ تہٕ مہٕ گاش، کیاہ گوٚو؟ ہے سٲری چھِو حظ ییٚتی؟ کیاہ گوٚو؟ أتٕر مٔتِتھ ٲسۍ یِہُنٛد ناو ہیٚوان، تَتھ تہِ حظ بوٗزتہٕ شِشِر چھِ آسان اَکہِ طرفہٕ ٲسَس منٛز بیٚیہِ طرفہٕ چھُکھ یِہُنٛد ناو ہیٚوان، زٔمیٖن گوٚژھ نہٕ وَسُن، سَتَن زٔمیٖنَن تَل گوٚژھُکھ نہٕ گژھُن، چھِ نہ تۄہہِ گوٚو کیٛاہ کوٚر مےٚ قۄربٲنی چھِ دِژمٕژ، چشمانہِ بارک گوٚو، بہٕ چھُس آسان ریڈیو بوزان، مےٚ ووٚن تۄہہِ بارہ اَچھا اَتھ چھُ آسان پھلٲنۍ چرسی پی نہ اوسمُت چھُ تٔمۍ کیٛاہ کوٚر، تٔمۍ کیٛاہ کوٚر، ہُمۍ پیٖرَن کیٛاہ کوٚر، ییٚمۍ کَم کَرام، تَمنا روزیا بہٕ بوزان یِمَے مُہٲجی سُنٛد تَتہِ، تہِ وَننٕے نہٕ تِم مٔنٛزۍ جَنٛدٕ مَچَن ہُنٛد لال وَسان تِمَن، نٮ۪مازٕے نہٕ کُنہِ تِمَن، یہِ کُس وَنہِ ییٖژِ؟ یِہِنٛز سَتَن نہ پیٖر دَر پیٖر اَسہِ مِنت چھِ، اگر نہٕ یِمو ڈاک آسہِ ہا کوٚرمُت، لابہِ دَہَن آسہِ ہا کوٚرمُت حضرت رسول اکرم جمع، قۄران کیٛاہ سَمجھِ حظ؟ آز نہ حظ چھُنہٕ یہِ گاشی گوٚو، موج چھِ وَدان، أمِس مول تہِ آسہِ مُحدِس، موج چھُ وَدان، ییٚمِس سُہ سرمایہِ چھُ أمِس سیٖنَس منٛز جمع کَرُن، ییٚمِس حٲفِظ جیسہٕ تُرٛواہ تۄہہِ پوٚرنو اوترٕ قۄران، تٕرٛہ سِپار چھِ أمِس پرٛنٛٹ، یہِ چھِ پَتہٕ یِم چھِ تٕرٛہ سِپار، مگر حدیٖثَس چھَنہٕ اَنٛدوُدا، یہِ چھُ سَمنٛدر، اَتہِ چھُیی نہٕ، اَتہِ چھُنہٕ اوٚنٛتھٕے چھُنہٕ اَتہِ، یہِ چھُ یاد تھاوُن، حضرت انور شاہ کشمیٖری رحمت اللہ علیہ بَڑِ پَر چَنٛدٕ مَچَن ہُنٛد چھُکھ بوزان، شیخ الحدیٖث اوس دارالعلوٗمَس دیوبَندَس منٛز لیکھان چھُ علما دَہ لَچھ صحاب، دَہ لَچھ احادیٖث بارک ٲسۍ سَنٛد سان یاد، کٔمِس؟ رحمت اللہ اوس کٲشُر ٲسۍ، یہِ زانہٕ ہنٕے نہٕ پَتہٕ یہِ کۄس ہستی چھِ، گوٚو چشمَن گاش، موج چھُ وَدان، وَدان وَدان اوس اَکہِ دۄہ راتَس وَدان یَتھ کیٛاہ بَنہِ، اَکہِ دۄہ پیٚیَس کیٛاہ چھِ وَنان، وَدان وَدان پیٚیَس نِنٛدٕر، أتھۍ وٕچھُن خوابَس منٛز حضرت اِبراہیٖم علیہ السلام، کُس وٕچھُن؟ دوٚپمَے جد صٲب کیٛاہ چھُس حضرت اِبراہیٖمَس وٕچھ خوابَس منٛز، أمۍ سُنٛد ایٖمانٕچ سطح کیٛاہ آسہِ، دوٚپ ژٕ کیٛازِ چھَکھ وَدان؟ دوٚپُن یہِ حظ اوسُم صاحِبزاد دِنہٕ خٲطرٕ کَڑیومُت وقف، أمۍسٕے گوٚوُم چشمَن گاش، وَدان چھَس وۄنۍ کیٛاہ کَرٕ، وۄنۍ چھَس نہٕ گاشَس وَدان، بہٕ چھَس وَدان، أمِس اوس دیٖن ہیٚچھُن، پَتہٕ دیٖن ہیٚچھناوٕنۍ لُکھ، بہٕ گٔیَس تَمہِ نِش وۄنۍ محروٗم، یہِ مول اوسُس مُحدِس، ہے کٔنی ژےٚ خۄدا باس اَمی خٲطرٕ اللہ تعالیٰ ہَن دیُتنَے ژےٚ أمِس گاش، کیٛاہ دیُتنَے؟ فرماوان بہٕ گٔیَس دَوان دَوان، مےٚ تُل یہِ صاحِب زادٕ تھوٚد، اَتہِ اوس أمِس گاش، اَتہِ اوس أمِس گاش، کاہ وُہُر اوس عُمرِ مُبارک، کٔژ ٲس؟ بَڑِ پَہَم کاہ ؤری ٲس عُمرِ مُبارک، کٔژ ؤری ٲس؟ پَنٕنہِ وقتُک بوٚڑ بارٕ شیخ الحدیٖث اوس، سُے اوس سَنَد کران حدیٖثٕچ بیان، حضرت اِمام بُخٲرۍ کٔرنَس غلطی، کٔژ وُہُر؟ دوٚپُن بہٕ کَڑٕ نہٕ، مگر کَرٕ کیٛاہ، مےٚ پرٛژھِ نہٕ وی کٔڑِتھ ووٚنُتھ کیٛازِ، نبی چھُ پَران قۄران صلی اللہ، کُس چھُ پَران پَران، نٲزِل کٔمِس پٮ۪ٹھ گوٚو، قۄران کُس زانہِ، نہ بیٚیہِ کانٛہہ زانہِ، قۄرانٕچ تِلاوت تِفلہِ مکتب تہِ زانَن، قۄرانٕچ چھِنہٕ لۄکٹِس بَچہِ، یِمَن چھِنہ دَر دَر مکتبَن منٛز چھِنہٕ لۄکٕٹۍ بَچہِ پَران قۄران، پَران چھِنا، قۄرانٕچ تِلاوت تِفلہِ مکتب تہِ زانَن، تِم تہِ قۄران پَران چھِ، پَتہٕ گوٚو رموزو معنی تہِ زانہِ محمد صلی اللہ علیہ وسلم، کاہ وُہٕرۍ کٔڑ غلطی، حضوٗر چھِ قۄران پَران، پٔتھۍ کِنۍ دیُتھٕے لُکُم دِیا، نبیَس دِیا کانٛہہ لُکُم، اَدٕکۍ حضوٗرَن گژھِ ہے نہٕ غلطی، مگر یہِ اوس پَگاہ قیامَس تام ہاوُن، اگر یِتھ پٲٹھۍ مَسلہٕ تَمہِ ساتہٕ کیٛاہ کٔرِو، دِژ غلطی، حضوٗر سلام پھِر یہِ کُس اوس گژھِ وَنان، لُکو کٔمۍ دیُت، اَتھ چھُنہٕ کَتھٕے کَران،
Anyhow, the Ka'b bin Malik, other Ubay bin Ka'b radiallahu ta'ala. Ibn Ya Rasulullah, yes. نہ حظ مے ون دل مبارکن اگر دیکھ لوکم سہ دیکھ ثی کہور سہ دان لوکم کمس غلطی کڑن شیخ الحدیثس وقت کس شیخ الحدیثس کہور اس امہ سات کس حضرت امام بخاری رحمت اللہ علیہ فرماؤں لکچ عمر مزن ستتھ ساس حدیث سند سان زبانی یاد ونی اس بلوغتس پور واطمت کی اور امہ دینی حدیث جمع کرنے خطر پیو گسن شام مصر جزائر بغداد بسرا مکہ مدینہ نیشاپور بلخ ان ملکن کورک سفر اچ ٹھونڈک یہ لال محمد مصطفیٰ سند لال ٹھنڈ کت کت پڑ ماں اک دہ گئے اکس پنہ ملک مال تلق سی گئی سفرس اخ حدیث اس حاصل حاصل کر کس تام میل پی کڑ تمہیں دب ات بھی یہ کت تس جد صاحب درا دس فلن شی دس اہنس دس تمہیں نش کس تام حدیث دن اہنس چھس کت دس آج کھوتمت جبیت تس کیا پکان اس ولت تھی دن نہ مجھے تیز فرصت زندگی چھ پتہ بروس بہ گس وی یور اخر بس طالب کیا چھس ایسے امام سے گند نہ کر ہت حض امام صاحب ہے کیوں مول سن نوکر ات پہ الو کر تل حس یوری مگر امام تک نا آس نت کھی سی بیچ بتہ سہ تو امام پہ تمس ون سہ تم کام کرنے اللہ تعالیٰ دیتن نہیں نجات اچھا وچان اچھا پھیرا امام تک گھ خود دار آس یہ گھس نت دارن کنس ہے نائب رسول امس دی سہ پانے تنخواہ امس کیا پرواہ دیس نس بس تو رضی گرک تٹس دس تو رضی مگر ان پوش یہ ان دکان سیلز مینی مت نتم امام تک نا غورت مت پہ دس کن سات نا ہے پتہ منٹ سی پھت نت ٹھیک کیوں گئی بت منٹ وت بت منٹ سی کن تو یہ دین چھ یہ بت منٹ پگہ آ نجاست تت بنوم ملو کیا چی اخاش اوتر اکس نا گا اللہ تعالیٰ کر رحم ون کیا ون کیا بچ بس گوڑے کت کرنی دس ہے مم صب مول صب بت حس کھیش کانس ونس یہ گڑ بت کن وز بت مل ڈیش مولا یہ رومی مت نت مل ڈیش ات پہ استغفار مین پیرن فرم ات گھن غرت مند یہ گھن ات دارن دنیا گھس امس واتن ثنف نا ات مش بکار بہرحال درو حضرت امام بخاری رحمۃ امس حدیث درا ووت تم جنگلس مز تور سہ وسان السلام علیکم وعلیکم السلام تھی فلان اہن حس بہت فلان تہ فلان حدیث اہن مجھے فلان حدیث مے نشن دس بہت امام بخاری آمت فلان شاید بخارا پہ تو مے سہ حدیث بکار روپیے کھج خرچ کرت کنس نا ونت پن سفر پکن دس اہن حس دس یہ ون تم یہ کیا یت مز بہن گامن مز وچمت چھنا آسان سہ حلم تھوت تلت پہ پکان جب کمہ خطر نہ تھی نا یہ دپ اس مہ گام گئی شہر ثہ کیا چھ نو کتھا ون اس نا کتھے سمجھ جب کا پکان پتہ پتہ امس کیا تھا پھل ہن کیا یہ کیا کران یہ ونان بچار پتہ پتہ پکان دس اچھا السلام علیکم درو نہ حضرت سہ حدیث مٹ سہ حدیث سہی حدیث صنعت تمہ جانورن دی دھوکہ تو مے کیا کر سہ پتہ نبی سندس حدیثس کیا کر سہ تلت تراہ کہوچ کھانا اد حدیث کران بنے نا بخاری شریف اک دہ گئی بغداد کت گئی بغداد وت تت گئی کرک حضرت امام بخاری آو اس لوکٹ علم حدیث علم قرآن علم فقہ علم تاریخ یہ سری علم تم سات تک بغدادس مز نا یہ دک حضرت محبوب سبحانی شیخ زید عبد القادری سٹا علم امام محبوب حنیف تہ امی سائڈ تو زبردست علم اس یہ بوزو یہ کرک گمت امام بخاری سن دکھ امس کرو امتحان گئی سری محدث جمع
بڑی بڑی ویٹرن محجز گٔے جمع وقت چھُ بہٕ بہٕ ہیٚکہٕ ہیٚکہٕ پوٗرٕ أمۍ سُنٛد ؤنِتھ گٔے تِم سٲری جمع تِم ژارنہٕ آیہِ تِم بَڑٕ یِم زَن ٹیلنٛٹ ٲسۍ شیخ الحدیٖثو منٛز دَہ حدیٖث دَہ شیخ الحدیٖث آیہِ ژارنہٕ ژٕ کَر ژٕ وَن ژٕ ؤنۍزِس دَہ حدیٖث اَدٕ حظ ژٕ ؤنۍزِس دَہ حدیٖث اَدٕ حظ ژٕ ؤنۍزِس دَہ حدیٖث ژٕ پٔرزِس دَہ حدیٖث مگر سَنٛدٕ ڈٲلِتھ أمِس چھُ ووٚنمُت غلام محمدَن غلام محمدَن ووٚنمُت محمد سُلطانَن تٔمِس ووٚن مگر ژٕ ؤنۍزِ نہٕ محمد سُلطان ژٕ ڈٲلۍزِ ژٕ ؤنۍزِ أمِس ووٚن غلام محمدَن غلام محمد اوس پَتہٕ ژٕ أنۍزِ غلام محمد برونٛٹھ یعنی سَنٛد تۄہہِ تُرا کَتھ فِکرِ سَنٛد ڈٲلۍزِ سَنٛد ڈٲلۍزِ وٕچھ أمۍ لیٚکھِتھ تھوٚمُت مےٚ کیٛاہ چھُ أمِس وَنُن مےٚ کٔر سَنٛد چھِ ڈالٕنۍ ڈٲج أمۍ یِم تہِ کٔرۍ دَہ یِم تہِ کٔرۍ دَہ دَہو کٔرۍ دَہ دَہ کٔژ گٔے تختَس پٮ۪ٹھ چھُ حضرت امام بُخاری تَتہِ تہِ چھِ بٔڑۍ ویٹٲرٕن کیٛاہ چھِ وَنان محمد شیخ الحدیٖث برونٛٹھ کَنۍ بِہِتھ کھڑا اِمتِحان کَران ووٚتھ اَکھا حضرت مےٚ چھِ یِم دَہ حدیٖث وٕچھتا یِم چھا صحیح کِنہٕ غلط چھُ حدثنا فلان ابن فلان حدثنا فلان ابن فلان بہٕ چھُس کَران سَنَدِ حدیٖث بیان بوٗزِن أمۍ سٕنٛدۍ دَہ بوٗزِن أمۍ سٕنٛدۍ دَہ بوٗزِن أمۍ سٕنٛدۍ دَہ کٔژ بوٗزِن کٔژ بوٗزِن ییٚتہِ چھُو ییٚتہِ چھُو کٔژ بوٗزِن گرٛنٛد چھو صحیح کٔژ بوٗزِن مۄکلیو ہے بہٕ چھُس یہِ چھےٚ نہٕ پَتھ چھکان یہِ چھُ مِنجانی بِلا اَتھ چھِ وَنان گاڈٕز گِفٹ یہِ گٔے گاڈٕز گِفٹ بٔنٛگلہٕ گوٚو نہٕ گاڈٕز گِفٹ کار چھے آسان گاڈ کیٛاہ چھِ لیکھان داداز گِفٹ تَتھ آسان ٹیٖنہٕ کٔڑ یہِ گوٚو گِفٹ یہِ حظ یہِ مَزاق کیٛاہ باتے نہ بُزرگو دوستو ووٚتھ گۄڈنیُک وۄنۍ چھُ دَہ دَہو پٔرۍ دَہ دَہ ہَتھ پوٚرُکھ تُلُن گۄڈنیُک تھوٚد مےٚ تَگی نہٕ وَنُن زومُت مےٚ یہِ اَمہِ پَتہٕ چھُ أمِس وَنان ژےٚ پوٚرُتھ گۄڈنیُک حدیٖث یہِ کیٛاہ یُس یہِ حدیٖث ڈالُن چھُ یہِ چھُنہٕ روزان یاد أمِس چھُ وَنان ژےٚ پوٚرُتھ دَہ حدیٖث گۄڈنیُک حدیٖث پوٚرُتھ یہِ یۄس أمۍ سَنَد پٔر سُہ چھُس یورٕ یہِ پَران اَکی لَٹہِ بوٗزِتھ ہَتھ بوٗزِن ییٚمِس چھُ وَنان ژےٚ کیٛاہ پوٚرُتھ دوٚپنَس یہِ پوٚرُتھ نہ گۄڈنِکِس دوٚپمَس ہَنَس پوٚرُم دوٚپنَس اَتٮ۪تھ چھِ سَنَد یہِ چھُ غلط سَنَد چھِ اَتٮ۪تھ چھُ یہِ ییٚمۍ سُنٛد ناو چھُ یہِ دوٚپنَس دوٚیِم پوٚرُکھ ییٚمہِ سَنٛدٕ دوٚپمَس اَہن حظ پوٚرُم پٔرنَس سۄ سَنٛدٕ یۄس أمۍ غلط پٔر یورٕ پوٚر یورٕ پٔر صحیح سَنَد حضرت امام بُخٲرین یِتھَے پٲٹھۍ کٔڑِن ہَتَن کوٚڑُن کیٛاہ چھِ اَتھ وَنان صحیح کوٚرُن ہَتَن ہَتھ حدیٖث کٔرِن صحیح تِمو دِژ کرٛٮ۪کھ دوٚپُکھ اگر شوٗبہِ شیخ الحدیٖث امیٖر المومنیٖن فی الحدیٖث سُہ شوٗبہِ حضرت امام بُخاری اَطر اللہ مرکت فرماوان اکھ ساس اشرفی آسہٕ اَکہِ دۄہَن کیٛاہ آسہٕ گوس گوٚمُت اوس گوٚمُت دیٖن ہیٚچھنہِ کَتہِ تام بوٗزُن حدیٖث چھُ کٔمِس کٔمِس تانۍ درٛاوُکھ کھوٚت نہٕ سَمنٛدر کِس جہاز نایہِ بوز نایہِ ژوٗرَس پیٚیہِ نظر تٔمۍ دوٚپ أمِس ہسا ہے ٹھہر سا بایا سا أمِس ہے چھِ ژوٗر ہسا گٔے مےٚ ہسا روے پونٛسہٕ نہ سا چھِ اشرفی رایمَس ٹھیلی نہ ٲس سُہ گۄژری ہُنٛد أمۍ اوٚن رنٛگ تہِ سورُے أمۍ چھُ سورُے وٕچھمُت امام بُخٲری فرماوان یہِ چھُ سورُے یہِ یی مےٚ یی چھِ مےٚ نیر یہِ ژوٗر بہٕ کیٛاہ کَرٕ وۄنۍ چھُنہٕ مےٚ پونٛسَن ہُنٛد غم أمِس اوس سۭتۍ تہِ کُس تانٮ۪تھ أمۍ تیٚلہِ تُلہِ رَسٲے لوتہِ پٮ۪ٹھ ژھٕنِن یِم سَمنٛدَرَس کَم یہِ ٹھیٖلِن ژھٕنِن بہٕ چھُس سَفر کیٛاہ آسہِ تٔمِس گوٚمُت ڈاک یہِ ووٚتھُس مۄکلے کَتھا ژےٚ کٔرٕکھ تَلٲشی اَتہِ مَے نیرِ وۄنۍ مٔتھِ وۄنۍ درٛایہِ چھِ پَکان ووٚتھُس یہِ سیوٚد یار دوٚپنَس کیٛاہ چھِ اَتھ وَنان ہے تِم پونٛسہٕ ٲسۍ ژےٚ کَتہِ تھٲیِتھ ژےٚ ٲسی دوٚپنَس ہے مےٚ ژھٕنَے تِم دٔریاوَس سَمنٛدَر بوٗز کٔنۍ أمۍ دوٚپنَس کیٛازِ دوٚپنَس اوسُس لالہِ بے بہا کَران لابہِ دَہَن کَران جمع حضرت رسوٗلِ اکرمَن اگر مےٚ ژوٗرِ ہُنٛد اِشفا گوٚو سُہ سٲری محنت میٛٲنۍ گٔے کۄلہِ مےٚ دوٚپ پونٛسہٕ گٔژھِن مگر اَتھ نبی سٕنٛدِس کَلامَس مہ گٔژھِن لٔگِن کانٛہہ داغ نجب بن فُضیل اوس اَکھ سُہ اَکھ بُزرگا اَکھ تٔمۍ وٕچھ خوابَس منٛز حضرت امام بُخٲری وٕچھُن امام بُخٲری خوابَس منٛز حضوٗر پَکان برونٛٹھ برونٛٹھ نِوان تشریٖف ییٚتٮ۪تھ حضرت امام جِنابِ رسول اللہ صلی اللہ علیہ وسلم قدمہِ بارک تُلان تَتٮ۪تھ ترٛاوان پَنُن قدم حضرت امامہِ
حافظن حجرن چھ نقل کورمت یہ حدیث یہ واقعہ فرماوان میون ابو زید مروزی اس کشن اخ بزرگ اخ میون تمس پہ خواب امہ خواب ون تم تعبیر دنس بس تی کر بیان تی کر جمع حضرت امام بخاری یہ حضرت رسول اکرم فرمو تہد قدم تلن ام سن ترا یعنی نگچ یور تو نگچ یور یہ آسن صحیح حدیث آسن فرمو لچھ بد حدیث کرن جمع کس کر ہے بڑ پانس لچھ بد حدیث کرن جمع کتیا دپان اڑین روایت من شی لچھ حدیث کس لچھ پتہ اس گسان مدینے پتہ اس مدینے پاک اس روز رسول تر بروٹ کن غسل کران عطر متھان ون پتہ اس روز رسول تی بہان صلی اللہ علیہ وسلم پائی مارکہ کتاب اتی اس ونان حدثنا فلان ابن فلان اتی اس دپان یہ حدیث بیان حضور حضور سندس روزس نش یہ حدیث فلانی کورمت بیان تمس فلانی ووت ان نبی ہریرتا تمس سہ فرماوان میون ابو ہریرہ یہ حدیث ابو ہریرہ فرماوان قال قال رسول اللہ یہ فرموت یہ فشو فرموت تہ اڑین روایتن منچ آمت پتہ یت جلوہ گر گس حضرت رسول اکرم یعنی یہ فرمومت چھو تہ روحانیت خاد بہ کیا تگہ ون یہ بے عقلس کیا ون امن تگان طہارت کر انٹیو صاحب فرماوان یمن شیو لچھو من گس پتہ ست سا زہ ہت تو پانچ ستھ حدیث یت من جلوہ گر گوس ات بنو ناو صحیح ال یت گرس من ثور تچن تور حضرت شاہ ولی محدث دہلوی فرماوان حضرت شاہ ولی محدث دہلوی فرماوان فرماوان یم شخصن بخاری مسلمس توہین کور یم شخصن یا تھاواز نوز بلا بس نوز بلا یہ ونان یا تھاواز بخاری فرماوان یہ تمہ زمان بوڑ بوڑ بدتی یہ اور بتی کس گو بتی جہنمی بتی سے جائے کیا اس بخاری شریفس کری ہے تو بیس مسلم شریفس کری ہے نا پرمام ساتھ انتقال پرملال کور امو سوس عید صبح کیا زید کس عید کم کرن تس اخ ملس عید بی ملس دیدار مولا یعنی یہ نیون رمضانس من ہت کرنس پن دیدار اصوم لی و انا اجزی بی روز میانہ خاطر بس امچ مزور یعنی بہ مل امس اخس عید بی ملس دیدار مولا حضرت رحمان سن ذات ملس اور مما واریہ وچ ملکوں من وچ واریہ خواب ام دہن حضرت رسول اکرم صلی اللہ علیہ وسلم اک وچ خواب واریہن ملکن من شعبہ نشر شاتک اسنے یم فون وون اسنا اخبار وخبار اسنا ریڈیو پیڈیو اسی وچو خواب خواب اس وچو حضرت رسول اکرم صلی اللہ علیہ وسلم ساری وچو کنی خواب وچو ساری بزرگ گردالو دے ایک سڑکی پر پیارا عرضاو کرنا حضرت یہ کیا شو کران یہ کیا گردالو لیکن یہ صاحب زادہ حضرت امام بخاری کور انتقال تم سند جنازہ سس پیارا پتہ یمو علمو کور پان ون رابطہ ہے اس وچ خواب ہم سن مچا وچ خواب پتہ کورک مولوم مولوم یہ اس خواب تہ کن اکی وقت اور امی وقت اس کورمت انتقال حضرت امام بخاری رحمت اللہ علیہ کتھ سمجھ اللہ تعالیٰ فرمو انا نزلنا ذکر و انا لہو لحافظون مے کر نازل تہ کور رش تہ کرس بہ پانے اچھا وہ چھ نا ونان آج ضعیف کیا یمو لچھو مزن ست ساس کڑک پتہ کیا رود تت مان دونمت
پنٛداہ شیٚتھ ؤری گٔے تِم ژھٕنۍ نہٕ آز تام کٲنٛسہِ کِتابہِ منٛز کٔڑِتھ کیٛاہ بٔڑۍ پَہمَن تِم ژھٕنۍ آز تام أزِکۍ ژۄدہمہِ صٔدی ہُنٛد چھُس وۄتھان کوٗن قلم ہٮ۪تھ ہے آز چھُ ژےٚ کیٛاہ حظ چھُتھ پوٚرمُت مےٚ حظ چھِ کیٚمِسٹرٛی پوٚرمُت ژےٚ مےٚ حظ چھِ فِزِکٕس پوٚرمُت اَدٕ یَتھ یَتھ کَتھ بَلایہِ لوٚگُکھ ژٕ کیٛاہ وَنَکھ صحیح نہ یہِ صحیح حدیٖث کیٛاہ گوٚو احسن کیٛاہ گوٚو نہ یہِ ضعیٖف کیٛاہ گوٚو ژےٚ کیٛاہ چھے بِچ پَتہ پانَے یِم زانَن محدِث زانَن یِم یہِ کیٛاہ دٔلیٖل چھِ آز تام گٔے پنٛداہ شیٚتھ ؤری کٲنٛسہِ کٔڑمٕژ تِمو چھُ اَدب المفرد چھَکھ سۄ کِتاب یَتھ منٛز تِم حدیٖث مبارک چھِ یِم باقٕے تَمہِ منٛز کوٚڑ نہٕ آز تام کٔڑ نہٕ سۄ کِتاب کٲنٛسہِ رَد تو بُزرگو دوستو اللہ تعالیٰ ہَن فرمو قۄرانَس تہِ کٔرٕن رٲچھ اور قۄران کِس تفسیٖرَس تہِ کٔرٕن رٲچھ ترٛووُہَن ؤرۍیَن پاک مُبارک نوٗرٲنی تہٕ روٗحٲنی زِندگی حضرت رسول اکرمَن یِم کُنہِ جایہِ تشریٖف تھووُکھ تِتہِ آودار تِتہِ آودارٕچ کَرنہٕ کَتٮ۪تھ تھووُکھ تشریٖف کَنہِ لگایَکھ ٲسۍ اَنان شیطانَس کِتھ پٲٹھۍ لگایَکھ کٔنۍ کۭژاہ بٔڑ ٲس کیٛاہ کٔنۍ یہِ بازوے مبارک کوتاہ تُلُکھ تھوٚد کِتھ پٲٹھۍ کوٚڑُکھ کَش بوٚڑ بارٕ محدِث اوس کٲشِر شیخ الحدیٖث حضرت مولانا عبیداللہ صٲب رحمتہ اللہ علیہ تِم ٲسۍ ییٚتہِ نِظام دِنۍ ٲسۍ تِم چھِ اَتہِ اَکہِ دۄہ تِم اَمریٖکہ پٮ۪ٹھ سفر کٔرِتھ تازٕ مُسلمان آو تٔمۍ اوس کٔلمہٕ پوٚرمُت انٛگریز بہرحال جہازَس منٛز کٲنٛسہِ ووٚن یِمَن اور ٲسۍ ہِندُستانٕکۍ تِم سۭتۍ تِمَن تِمو تُلۍ کیٚنٛہہ تِمَن اوس کھٔزٕر ؤزٕر سۭتۍ یا باقٕے فرٛوٗٹ ووٗٹ کیٛاہ کیٛاہ آسٮ۪کھ تہٕ بہرحال تِمو کھیوٚو سُہ تہٕ اَتہِ ٲسۍ کھٔزٕر تہٕ کھٔزٕر تہِ بٲگرٲیِکھ دِتُکھ أمِس تہِ کٔمِس ییٚتہِ چھُوٕ کِنہٕ گَرِ چھِو کیٛاہ دِتُکھ یِم چھُنہٕ کھٔزرا ؤزرا انٛگریزَن کھیوٚمُت کھٔزرَس کھٔزرَس تٔمِس کیٛاہ کھٔزرَس تہٕ مُسلمانو چھُ واٹھ کھٔزرَس تہٕ یُتھُے أمِس چھُنہٕ پَتہٕے بِچارٕ أمِس چھُنہٕ کھیوٚمتُے زانٛہہ أمِس چھُ گۄڈنِچ کھیوٚن کھٔزٕر یُتھُے أمۍ مُسرو اَتہِ کیٛاہ درٛایہِ أمِس چھُنہٕ پَتہٕے بِچارَس تہٕ مگر یہِ چھَس پَتہٕ توٚتَس یہِ چھِ دٔر یہِ ہیٚکہِ یہِ چھُنہٕ کھیٚنۍ کیٚنٛہہ تہٕ یِم وٕچھُن یِم کھٮ۪وان ٲنٹ اَتھَس کٮ۪تھ وٕچھُن سارنٕے کھٮ۪وان یِم بَس آو أمِس حضرت شیخَس نِش شیخ الحدیٖثَس نِش یُس نہ جہازَس منٛز چھُ مولانا عبیداللہ صٲب اوس تِمَن ناو رحمتہ اللہ علیہ حضرت کیٛاہ وَنَے أمِس دوٚپنَس یہِ کھٔزٕر یِمو دیُت یہِ چھُ تازٕ مُسلمان دوٚپنَس یہِ چھُ کھٔزٕر کھیوٚن مگر اَتھ درٛایہِ منٛزٕ ٲنٹ دوٚپمَس اَدٕ اَتھ کیٛاہ چھُ اَتھ پَرواے چھُنہٕ کیٚنٛہہ یہِ چھَنہٕ کھیٚنۍ دوٚپنَس نہ وۄنۍ چھُنہ یہِ پَتھَر ترٛاوٕنۍ دوٚپمَس یہِ کِتھ پٲٹھۍ اوس پَتھَر ترٛاوان حضرت رسول اکرم کیٛاہ ٲنٹ چھِ پَتھَر ترٛاوان اَتھ کیٛاہ چھُ کَرُن ٲنٹ چھِ اَتھ کیٛاہ چھُ خۄدا چھُنہٕ گۄناہ ثواب چھُنہٕ تٔمۍ کٔر ٲنٹ ترٛٲو پَتھَر اَسہِ نِش چھُنہٕ یہِ مَسلَے کانٛہہ نہ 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 بہٕ کِتھ پٲٹھۍ ترٛاو پَتھَر مےٚ گژھِ نہ آسُن تَتھ نبی سُنٛد طٔریٖقہٕ یہِ ووٚتھُس یورٕ شیخ الدیٖنَس یہِ آز تام پرٛژھُکھ فقط ٲٹھ چھا کِنہٕ وُہ چھِ بَڑِ پَروا کِنہٕ اچھا ہُہ اِمام صٲب چھُ ہُمِس یزار کَڑان پیٖری پٮ۪ٹھ یہِ چھُ أمِس دَستار والان مےٚ چھِ واریاہ یِوان فون ہے تہِ تہِ حظ چھِ یِم پانہٕ ؤنۍ وَنان ہَتہٕ حظ کَتھٕے چھَنہٕ کٲم حظ کوٚرُکھ بَرباد وۄنۍ چھا ہُہ صحیح کِنہٕ یہِ صحیح کیٛاہ گوٚو کَتھ بَلایہِ منٛز پھَسیو تُہۍ کیٛاہ چھِ وَنان اُمتَس صحیح کَتھ وَنان کیٛاہ چھِو یِم اگراز کَران پَنٕنۍ پوٗرٕ اَمہِ خٲطرٕ چھُو پَگاہ مٲدانہِ معاشرَس منٛز جواب دیُن یہِ پیٖر چھَنہٕ تُہٕنٛز پَنُن پان پَبلِسٹی نہٕ پَنُن پان نُمایاں کَرُن یہِ چھُ حضرت رسول اکرمَن ییٚتہِ چَلہِ نہٕ پَنٕنۍ کَتھ تہٕ پَنٕنۍ پارٹی پَنٕنۍ جماعت ییٚتہِ چَلہِ فقط خۄداے سٕنٛز کَلام تہٕ رسول خۄداے سُنٛد یہِ چھَنہٕ یہِ چھِ اَمہِ خٲطرٕ اگر ژےٚ پَنُن پان چھُے نُمایاں کَرُن جاو کِسی پارک مےٚ جاو سڑک مےٚ جاو چوراہے پَر جاو تَتہِ کَر جلسہٕ تَتہِ وَنہٕ بہٕ کُس أسۍ تہِ چھَس بہٕ کَمہِ پارٹی ہُنٛد سربراہ یور کوٚت حق چھُکھ یہِ چھِ پیٖر تہِ کَران اِستعمال نبی سٕنٛز پنٛنہِ کیٛاہ چھِ وَنان پنٛنہِ تھزرٕ خٲطرٕ آز تام نہ حظ چھُنہٕ یہِ مَسلَے کوٚڑُن کیٛاہ وۄنۍ واتو ہِندُستان تَمہِ دوٚپ مےٚ حظ کھٮ۪مہٕ نہٕ کھٔزرٕے ہے ییٚتہِ چھُو حظ اِنا نَزَل نہٕ ذِکرا وَ اِنا لوٚدُن بہٕ نہ حظ کھٮ۪مہٕ نہٕ کھٔزرٕے وٲتۍ وۄنۍ نِظام دِنۍ أمۍ دوٚپ ہے کٔڑِو سا یِم کِتاب تَل سا یِم أنِو حدیٖث أنِن پٮ۪ٹھ سٲری علم نادِت ییٚلہِ یہِ وٕچھتو حضوٗر علیہ السلام ییٚمہِ ساتہٕ تناوُل ٲسۍ کَران کھٔزٕر ٲنٹ کِتھ پٲٹھۍ چھِ أسۍ چھَکان ٲنٹ کِتھ پٲٹھۍ ٲسۍ پَتھَر ترٛاوان کَتہِ چھِ مےٚ چَندَس بہٕ بہرحال مان تہِ چھِ ٲنٹھ مگر اوٚنُکھ سُہ ناد تہِ دوٚپُس ہے اَلو باسا حدیٖث سَلو
تمن ات نیرنہ کانہہ بہ کر سارسی رٲچھ مدینہ کہ تاج دار ہر کات سکناتن کرائے رٲچھ وتنس تہ بیہنس کرائے رٲچھ دعا منگا حضرت رسول اکرم صلی اللہ علیہ وسلم پنوک تم پنس سینے بارکس ستھ تھوان دس بارکس کیا تھوان ات پہ تھوان ات پہ تھوان پتہ یل زیادہ پہن گھا نا رکت گا تمہ سات پہ تھوت تلان پن دس بارک صاحب صاحب فرما بگلی بارک موی اس بوزن اونک نا دس کیا وہ تو اپنے وہ مستہ وہ کھجور تین تھوت سہ بیگس مز چند آئے کی اس پور سہ حدیث دس کت پہ دس حضور اس تمہ سات ات پہ رٹان کت پہ تھی وچو یہ پتہ کت پہ لگا یتس کال اون نبی سن تی حالا ٲٹ تر ات کیا کر مگر یہ حدیث تہ اس موجود کت پہ ٲٹ ترا ات تان اس رچھ انا نزل نہ ذکر و انا لہ لحافظ کامل تہ اکمل دین ہیتھو حضرت محمد مصطفیٰ قرآنس تہ رچھ صاحب قرآنس تہ رچھ قرآنس تہ رچھ آرام ٲسۍ ترٛاوان کِتھ پٲٹھۍ ٲسۍ ترٛاوان بیت الخلا ٲسۍ ہژان کِتھ پٲٹھۍ ٲسۍ کٲفر ٲسۍ پام ہے یہِ کُس نبی علیہ السلام یہِ چھُ یِمن ہاوان بیت الخلاہس منٛز تہِ کِتھ پٲٹھۍ چھُ اَژُن کیٛاہ چھُ ہاوان أسۍ کیٛاہ چھِ کران سورٕ وردی چھَس تیٖمٕژ وٲجِن چین بۄن پتہٕ چھُس چپرٕ ٲسۍ وَنان سبزی کیٛاہ حظ نٮ۪ماز ٲس تِمن مےٚ نٮ۪مازِ منٛز کٔرۍ زِ آلو کران مےٚ چھُنہ پیٖر پیٖرو منٛز چھُنہ سورٕ وردیو چھَس تیٖمٕژ چھُ اِندرا اندرا کیٛاہ کھوٚمُت اندرا یِمس سبزی نٮ۪ماز نہ سوری سوری کَتھ پٮ۪ٹھ بہٕ ہٮ۪کہٕ نہٕ نٮ۪مازِ کٔرِتھ کیٛازِ تیٚلہِ یِم چھِنا پَلو تھوڑا نہ ناپاک پَہنتھ نہ بیٚیہِ یِم زنٛگہٕ اَتھ کیٛاہ گوٚو دوٚپُس أسۍ آے نہ أتھۍ اَتہِ گوٚو بول یہِ بۄن أڑۍ کَترِ لٔگۍ پَتلوٗنَس أڑۍ کَترِ لٔگۍ زنٛگَن تھۄکھ ژھٕنے تَتھ تہذیٖبَس یُس نہٕ چون لِباس تہٕ بَدَن تھٲے پَے ژٕ کیٛاہ کانٛہہ لِباس ہوٗنِس تہِ کیٛاہ کھٔژ ژےٚ کیٛاہ فرق چھے أڑۍ کَلہٕ اَنامہِ بَدلوٗ مَدَل ژٕ کِتھ پٲٹھۍ روزَکھ پاک یِم جِرمٕز کِتھ پٲٹھۍ گژھنَے ژےٚ ختم یوٚتام بیٚہنہٕ ٲسۍ ژےٚ کِتھ پٲٹھۍ گژھی نٮ۪بر نیرُن گژھی کِتھ پٲٹھۍ فراغت کَرٕنۍ کِتھ پٲٹھۍ گژھی ژےٚ سہوٗلیت خٲلی نٮ۪مازٕ نہٕ پَتہٕ ووٚن أمِس ڈاکٹرَس أکِس تِمن تِمن اوس لۄکُٹ یِمن دۄن بہٕ کِچھان مےٚ چھا یِوان تۄہہِ یہِ کِتھ حظ پٲٹھۍ یہِ ڈاکٹر میون ڈاکٹرس تہِ آسان جمع مےٚ یہِ ؤنۍ تو حظ یہِ کِتھ پٲٹھۍ یہِ کیٛاہ تہِ یَتھ یہِ چھِ بیٚہنہٕ سۭتۍ کیٛاہ گژھان دوٚپُن ہے یا چھُ سُہ سٹرکچر بَنان باڈی أنٛدرِم فضلہٕ نٮ۪بر نیرُن چھُ گژھان سہل تہٕ اور پَتہٕ ییٚمہِ ساتہٕ نیرُن چھُ آسان پَتہٕ فرمُکھ دُعا غُفرانَکہ الحمدُاللہ الذی عزب العنی العضا حمد سٲنِس رۄب العال ییٚمۍ میانہِ جسمٕچ غلاظت دوٗر کٔرِتھ مےٚ دِژ آفیت مےٚ دِژ یِمن قوروٗن بٔندی چھِ گژھان گژھ تِمن پرٛژھ کیٛاہ تِمن چھِ پَتہٕ ژٕ بیوٗٹھُکھ ژٕ درٛاکھ ژٕ وٕچھ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ تَتہِ کَڑان أنٛدرٕ بۄڈٕ فضلہٕ بَناوان تَمہِ پَتہٕ یہِ سورُے ہوو حضرت رسول اکرم أمِس میٲنِس اُمتِس گٔژھ نہٕ سختی أمِس گٔژھ نہٕ پریشٲنی گژھٕنۍ مےٚ واریاہ چھِ یِوان مےٚ نِش کیٛاہ حظ ییٚلہِ تٔمِس آسان بِچارِ جِن آسان بہٕ چھُس مےٚ دوٚپمَس ہے بہٕ چھُس نہٕ یہِ بہٕ چھُس شرعی اِنسان یِمو کٲنٛسہِ جِنہٕ پیٖرَس وِنہِ پیٖرَس والیس سُے تَوَے اَبٕس اَبٕس والیس تٔتی بہٕ کیٛاہ کَرَس اچھا اگر أمۍ آسہِ ہا یہِ جِنیات کَتہِ چھِ آسان وۄنۍ ما پوٚرُن دعا جِن گٔے اگر گوٚو پیٖر سُہ چھُ شاک پُچھِتھ پَتہٕ لَژھُن ہٮ۪تھ والان أمِس پوزار أمۍ اگر نبی سُنٛد دعا آسہِ ہا پوٚرُن یہِ ما گژھٮ۪س اچھا سُہ چھُس دَپان نہ حظ آز نہ حظ آز چھے ریٹ گٔمٕژ تھٔز واریاہ وۄنۍ کَر ژٕ کٲم وۄنۍ چھُ واریاہَن دیُن وۄنۍ اَن ژٕ کاہ ساس رۄپیہِ نبی سُنٛد دعا اوسُے پَرُن یِم بَلایہِ ٲس نہٕ ژےٚ وٕچھنی نہ چھی پٲزارٕے رَٹٕنۍ نہ چھے رۄپیے دِنۍ اَسہِ آسہِ نہٕ یادٕے نیٚچوِس راتھ اوسُس بہٕ اَتہِ تام گَرِ گٔے بنٛگول حسرتا کوٚر مےٚ ہے خۄدا گٔے فِکِر حظ چھَس سَتَتھ یا ہاں دَپ وۄنۍ زیادٕ پَہَن ہَن نہ حظ وۄنۍ چھُنا تۄہہِ ووٚنمُت عٲلِمو تہٕ لِہاظا وۄنۍ دِمو ژٕ سَتتھٕے تہٕ بنٛگولَن بنٛگولَن حظ گٔے کیٛاہ زٕ پانٛژھ ساس گٔے تَتھ خرچے سُہ چھُ وٕچھان کَٹا کَس ووٚن دوٚپمَے یہِ زوٗ کَس چھُکھ وَنان ہے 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 رونا ہے بُزرگو دوستو یہِ وٲتِل تہِ آسان اَسنہٕ نہ کَران ناو چھُکھ مُسلمان کامہِ چھَکھ سانہِ سُہ بَدرٕ گٔژھٕکھ آسٕنۍ فتح تہٕ کِژھ او اِٹ اِز پاسِبٕل
ہے صحیح چھا کِنہٕ غلط؟ اَسہِ اوس پٔکی پَکایا دیٖن ووتمُت، مگر یا رسول چھُکھ نا سردار سونٕے اُمت عاشقن دی لول چون کل پان وند ہو یکھنا سونٕے اُمتی عاشقن مگز دٔچھِن خوف رٹ داونہِ وارٕ خدرٕ چہِ محمد یہِ چھِ زورٕے بکواس، یہِ چھِ سٲری پونٛسَن تہٕ یِمَن یِمَن بَتہٕ بَتہٕ بانَن ژھانٛڈان چھِ، اَتہِ چھِ دھوکہٕ، یہِ چھِ مَرَٹُک چھِ سُہ رَٹُن یِہِنٛدِس اقوالو افعالَن تانٮ۪تھ سرٛٲچھ کٔر حضرتِ رحمانَن سُہ طٰہٰ یٰسیٖن طٰہٰ یٰسیٖن تعریٖف چٲنی بَڑِ شان ژے ہیوٗ بیٚیہِ کانٛہہ نہٕ آو، نہ اوس یُتھ کانٛہہ نہ چھُ کانٛہہ مُن فرد ہستی پادن وند ہوے قبیل کرونٕے اُمتی عاشقن خلقن ییٚلہِ کوٚر اِظہار چونٕے ییٚلہِ نہ بنووُن پَتہٕ ییٚلہِ نظر ترٛٲوٕن اَتھ ذاتہِ وُچھ ذاتہِ اقدسَس کیٛاہ وَنے مےٚ گٔژھ نہٕ بے ادبی گژھٕنۍ کیٛاہ وَنے أمِس چھِنا وَنان مےٚ نیوٗ أمۍ دِلٕے اللہ تعالیٰ ہن بَنوو پَنُن معشوق، کیٛاہ بَنووُن؟ پَنُن حبیٖب بَنووُن، أمِس فرماوان چھُ بہٕ چھُس آسان سُہ گژھان بیان کَران صحابہٕ صٲبَن منٛز أمۍ مدیٖنہِ کہِ تاجدار سُنٛد، بہٕ چھُس آسان عرشہِ مجیٖد پٮ۪ٹھ ژے کُن وٕچھان تھلہِ تھلہِ یا رسول، أمِس یی نبیَس کُن نہ تھر کٔرِتھ پَتہٕ یِمَن چارٮ۪ن پَتہٕ پَتہٕ پَکُن، کیٛاہ گوٚو یہِ؟ ژٕ چھُنا یہِ دِژ بوٗزمُت مَن تشب بَبہِ قومِن فہوٗ أمیٖن ہُہ، یُس أمِس پَتہٕ پَتہٕ پَکہِ سُہ تُلُن تٔمۍسٕے سۭتۍ أسۍ پادن وند ہوے کبھی اُمتی عاشقن خلقن ییٚلہِ کوٚر اِظہار چونٕے معشوق پَنٕنُے کوٚرُن اِناو، ییٚلہِ حضوٗر اللہ تعالیٰ ہن تہٕ نبی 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 تھووُن ٹوٹھ ہُرایہِ کَرہوس أسۍ دایہِ تونٕے اُمتی عاشقن، یا رسول ییٚمہِ چون فرمان چھے ہَتَس کَتَس کُنی کَتھ، اور یِہے چھے اَصٕل، یِہے چھے کَہوَٹ قسمہِ خۄدا، یا رسول ییٚمہِ چون فرمان پٔزۍ پٲٹھۍ منٛزباگ جنتَس ژاو، پگاہ وَنہِ آسہِ پگاہ اللہ تعالیٰ سٕنٛز ذات، بوے چھُس بہٕ وَنان تۄہہِ أتی آسہِ دٔچھِنۍ کِنۍ حضرت محمد أتی یہِ اُمت اَننہِ، یہِ حظ چھُ فلٲنۍ بِنہِ فلٲنۍ ناو یی وَننہِ، دَپان اللہ تعالیٰ وٕچھِ روی وارکَس نبیَس، أمۍ سٕنٛدۍ ناو بوزِتھ اگر یِمَن جیٚشنہِ جبیٖنہِ وارک کُشادٕ گوٚو اللہ تعالیٰ دَپہِ أمِس نہٕ حِسابٕے تٲرِو نہ پوٗرٕ، اگر ناو بوٗزِتھ جبیٖنہِ وارکَس دٕرٛہ لٔج فرمان یوٗن یہِ جہنمَس، یِتُے جنت تہٕ جہنم، کیٛازِ پرٛٮ۪تھ ہفتَس منٛز چھِ دۄیہِ لَٹہِ گژھان چٲنۍ تہِ میٲنۍ ڈیڈی، تٔمِس چھِنہ پَتہ کارگُزٲری میٲنۍ کیٛاہ چھِ، ییٚلہِ پَتہٕ مَدانہِ معاشرَس منٛز بیٖڈ یہِ ما أمۍ بُخٲریَس یوٗت اوس حٲفظہٕ، وۄنۍ آسہِ حضرت محمد مُصطفیٰ یُس کانٛہہ حافظہ کِتنا اوٗنٛچا ہوتا،
اَنَلَس چھا کَشمیٖرَس آسان 10 لَچھ حدیٖث یاد تہٕ میٲنِس نبِیَس کیاہ آسہِ حٲبِس أمِس تہِ اچھا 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 سُے غلام محمد اچھا یہِ اوس نہ سُہ نٮ۪ماز تہِ پَران روزٕ تھاوان بیٚیہِ میانٮ۪ن سُنتَن کران اچھا أتی ترٛایہِ حضوٗر تبسُم دَپکھ نِیِو نہٕ جنتَس اچھا یہِ چھُ محمد سُلطان چھُنہٕ مےٚ اَنٛدی یہِ مےٚ چھُنہٕ سَمجھ یہِ کُس چھُ أمۍ سُنٛد چھُنہٕ یہِ پاے اچھا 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 سُہ گۄناہ حضوٗرَن أمۍ آسان نِکی کٔر أمِس آسان گژھِ دٕرٛہ غمگیٖن گژھِ روی بَر اللہ تعالیٰ دَپہِ نِیِو نہٕ جنتَس یا رسول ییٚمہِ چون فرمان مونُے پٔزۍ پٲٹھۍ منٛز باغ جنتس نبی سٕنٛز رضا جنت نبی سٕنٛز ناراضگی ژھوٹ یہِ تُہۍ چھُ ٹھیل مے عارفانُک پیالا چونُے اُمتی عاشقن یا رسول شُکنا سردار کلپان وند ہوے سیکھنا یلاس بیمارن یلاس بیمارن یلاس بیمارن یلا واریاہو چھُ ووٚنمُت أمِس چھِ أکِس سۭتۍ تٔمِس دوٚپمَس سٔرجٔری چَلان بیٛاکھ چھُ گژھان یہِ اللہ تٔمِس چھُ شیٖرِن باغ ہاٹَس دوٚپُن کوٚڑہوم آب اوترٕ پٮ۪ٹھ سُہ فون کَران ییٚتہِ تہِ کٔرٕن بیٚیہِ چھُ شاپ یہِ گژھِ نہ کھۄنہٕ موٗک أمِس چھُ بَچہِ ہَسپَتالَس بیٚیہِ کُنہِ کوٚرنو فون باپ پیٚترٕ سُم اٮ۪کسِڈٮ۪نٛٹ تٔمِس چھُ کیٛاہ چھِ وَنان سٔرجٔری چَلان بیٚیہِ چھُ کۄستانہِ صفیہ یہِ چھِ ترٛالہٕ پٮ۪ٹھ کۄستان بُچی چھا کیٛاہ چھا یِم چھِ بُزرگو دوستو یِم بٮ۪مارَن ہِنٛدِ خٲطرٕ عرشہِ والیا أسۍ کٔمِس منٛگو ژےٚ آز کَر تہٕ بٮ۪مارَن ہَس بٮ۪مارَن ہَس بٮ۪مارَن اُمت کٮ۪ن بٮ۪مارَن سانٮ۪ن گَرَن منٛز بٮ۪مار تِمَن تہِ بخش شِفا یَتھ مجلِس منٛز ہیٚلہِ پَنُن بٮ۪مار تِمَن تہِ بخش اللہ رحمتٕچ نظر کَرو اولادو خٲطرٕ کوٚرمُت اللہ اولادِ صالحہ کَرو اولادِ صالحہ کَرو اللہ یِہٕنٛز ترٛیش تہِ کَرہون دوٗر کھۄنہِ رَٹنُک دیُکھ تھاوو کھیٖر پَنُن مَدَد کَرُکھ عطا چھِ بِچٲرۍ غریٖب دَپان أسۍ حظ چھِ غریٖب ہے غریٖبَن ہے لاچارَن تھوٚد تِمَن واجہِ خۄدا ہے بیکھسَن پنٛنہِ ڈیرِ کٲنٛسہِ آسان یَتھ منٛز یِمَن بِچارٮ۪ن لاچٲری اَسہِ پریشٲنی أسۍ زانو نہٕ ژےٚ وَرٲے آز کَر لاچارَن کَتھ چھا بیکارَن کَر سوز کَتھ عزتُک رِزِق کَرُکھ پَنٕنہِ ڈیرٕ کَر سیو کٲنٛسہِ کُن مہٕ کَر محتان پانسٕے یوت کُن کَر محتان مٔمی نہ حظ چھُنہٕ نِکٲحی گژھان یا اللہ زارٕ پاسی کَران یِم بے نِکاح بٔچی یا لٔڑکہٕ یِمَن نہٕ وٕنہِ عُمر ہیٚژ نَکھ تھدٕے عرشہِ والیا ژےٚ کیٛاہ کَم گژھی یَپٲرۍ کِنۍ چھُکھ شیطان تہِ دعوت دِوان یِمَے بَچَن تہٕ بَچَن نہٕ کَپو یا اللہ یِمَن کَر نِکوس نِکوُکھ بنٛدوَس یا اللہ یِمَن کَر نِکوُکھ بنٛدَس نِکاح کَرُکھ سہل تاس نِکاح کَرُکھ سہل تاس اَتھٕ دٲرِتھ چھِ أنٛدرٕ نیٚبرٕ ییٚمِس یہِ ضروٗرت تٔمِس کَران ییٚمِس یہِ مقصد تٔمِس کَران آز سٲنۍ حاجت روا آز سٲنۍ حاجت روا سٲنۍ حاجت روا